دوٚپُن، اولینو آخرین حضرات دین۔ اولین یعنی تمام پیغمبر، ملک، جن، تمام پیغمبر، سون پیغمبر، صحابہ، اولیاء، مہاجر، انصار، اولین، آخرین، سٲری کیٛاہ؟ اولینو آخرین حضرات دین۔ چٲنِسٕے ناوَس چھُ قربان الغیاث۔ زیٖٹھ اکھ نظم لیکھان مولانا انور رحمت اللہ۔ چٲنِسٕے ناوَس چھُ قربان الغیاث۔ آدم تہِ جُکیو أمسٕے پروردگارس۔ بلکہ کینٛژن رٮ۪وایتن منٛز چھُ آمُت 300 ؤرین کھور اوٚش حضرت آدم علیہ السلام۔ تِم سٲری ٲسۍ یِوان پنٕنۍ حاجات ہٮ۪تھ رۄب سٕنٛدِس دربارس منٛز۔ أسۍ کوٚت گژھو؟ ہم کہاں جائیں گے؟ أمۍ سٕے رۄبس نِش۔ سانہِ داور چانہِ برتر سر بسر۔ سٲنۍ حاجات کٔرِن روا پروردگار۔ اَسہِ کٔرِن نیک مقاصدن منٛز کامیاب پروردگار۔ یِم سٲنۍ حاجات، اَڑٮ۪ن چھِ اولادن ہٕنٛز ضروٗرت، اولادِ صالح کٔرِنکھ عطا پروردگار۔ أڑۍ چھِ بیمار، رۄب سوٗزِن تِمن شفا۔ گرن منٛز چھِ واریاہ بیمار، رۄب سوٗزِن تِمن شفا۔ سانہِ داور چانہِ برتر سر بسر، سر چھِ ترٛٲوِتھ جِن و اِنسان الغیاث۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. هو الحي لا إله إلا هو فادعوه مخلصين له الدين. الحمد لله رب العالمين. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا للقوم المشركين. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين. آمين يا رب العالمين. جگر تہِ چھُم نعت پران، نظر تہِ چھم نعت پران۔ جگر تہِ چھُم نعت پران، نظر تہِ چھم نعت پران۔ زبان قلم نعت پران، بہٕ دم بدم نعت پران۔ زمین فلک آب ہوا فضا صبا قوس قزح۔ زمین فلک آب ہوا فضا صبا قوس قزح۔ تہٕ کُن اللہ نعت پران چھِ کیٛاہ تہِ کم نعت پران۔ جگر تہِ چھُم نعت پران، نظر تہِ چھم نعت پران۔ سُہ شوٚد پزر عدل عمر دلِ غنی ضربِ علی۔ سُہ شوٚد پزر عدل عمر دلِ غنی ضربِ علی۔ روحِ حنین احد و بدر حق چی علم نعت پران۔ روحِ حنین احد و بدر حق چی علم نعت پران۔ جگر تہِ چھُم نعت پران، نظر تہِ چھم نعت پران۔ تمام تعریف، حمد و ثنا، بزرگی، برتری خالقِ کائناتس کُن، ییٚمۍ خالقِ کائناتن اسہِ نمازِ مغرب عطا کرنہٕ پتہٕ دیُتُن مسجدِ منٛزٕے ٹھہراو کرنُک توفیق۔ سون یہِ مسجدِ منٛز ٹھہراو، سون یہِ مسجدِ منٛز جمع گژھُن تھٲیِن قبول پروردگار۔ حمد و ثنا پتہٕ ٲسِن بے شمار درود و سلام بر ذات اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ آیت کٔر مےٚ تلاوت پننِس خطبس اندر، هو الحي لا إله إلا، سُے چھُ ہمیشہِ زِندٕ، سُے چھُ زندگی دِنہٕ وول، کٕہٕنۍ تہِ چھُس نہٕ شریٖک۔ هو الحي لا إله إلا هو فادعوه مخلصين له الدين۔ یُس ہمیشہِ چھُ زِندٕ روزن وول، یُس اَسہِ زندگی دِنہٕ وول، یُس حیٲتی اَسہِ بخشن وول، ییٚمِس نہٕ کٕہٕنۍ تہِ شریٖک، تٔمۍ سٕے روٗزِو دُعا منٛگان، تٔمۍ سٕے روٗزِو منٛگہٕ منٛگ کران، تٔمۍ سٕے روٗزِو زارٕ پارٕ کران۔ دیٖن چھُ تُہنٛدے خٲطرٕ۔ سانہِ نماز، سانہِ روزٕ، سٲنۍ عبادت، سٲنۍ اذکار، سٲنۍ زندگی، سون مرُن رۄبہٕ سٕنٛدے خٲطرٕ۔ الحمدللہ رب العالمین۔ تمام تعریف شوٗبن عالمن ہٕنٛدِس رۄبس۔ یہِ چھِ آیت یۄس مےٚ تلاوت کٔر اور مےٚ ووٚن تۄہہِ امیُک معنی۔ اور اتھ منٛز یُس یہِ تذکر گوٚو، فادعوه، دعا کرو کٔمِس؟ شاباش، مےٚ دِیِو تُہۍ جواب، یہِ چھُنہٕ جمعہ کینٛہہ، أسۍ ہٮ۪کو پانہٕ ؤنۍ انٹریکٹ کٔرِتھ۔ دعا شوٗبن کٔمِس؟ أمسٕے رب العالمینس۔ اگر اسہِ منٛز کٲنٛسہِ حاجات، اگر اسہِ منٛز کٲنٛسہِ نیک مقاصد، تمنا، جٲیز تمنا، نیک خواہشات، یا اگر اسہِ منٛز چھُ کانٛہہ آزمٲیشہِ منٛز، ترٛےٚ چیٖز ؤنۍ مےٚ، شاباش۔ اگر اسہِ منٛز کٲنٛسہِ حاجات، اگر اسہِ منٛز کٲنٛسہِ نیک تمنا تہٕ آرزو، اگر اسہِ منٛز کانٛہہ مشکلاتن منٛز یا کُنہِ آزمٲیشہِ منٛز، ترٛٮ۪شوٕنی چیٖزن چھُ اکوے علاج، کیٛاہ؟ دعا۔ ترٛٮ۪شوٕنی چیٖزن کیٛاہ چھُ علاج؟ دعا۔ بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، سنن ترمذیس اندر روایت۔ فرمووُکھ، الدعاء ينفع مما نزل ومما لم ينزل۔ أسۍ تہِ چھِ بعضے خۄد غرض بنان۔ تَمہِ ساتہٕ چھِ أسۍ دُعا کران کٲشِر پٲٹھۍ، ییٚمہِ ساتہٕ أسۍ پھسان چھِ کُنہِ جایہِ۔ مگر رسول صلی اللہ علیہ وسلم چھِ بیان کران، پرٛٮ۪تھ کُنہِ معاملس منٛز ٲسۍزیو رۄبس دُعا کران، پرٛٮ۪تھ کُنہِ حالتس منٛز ٲسۍزیو رۄبس دُعا کران۔ دُعا چھُ نفعٕے نفع۔ اگر خوشحٲلی منٛز دُعا کرکھ، اتھ خوشحٲلی کری برکت پروردگار۔ اگر بدحٲلی منٛز دُعا کرکھ، امہِ بدحٲلی منٛز کڑی پروردگار۔ اگر صحت مندی منٛز دُعا کرکھ، صحتس کری برکت پروردگار۔ اگر بیمار ٲسِتھ دُعا کرکھ، شفا سوزی پروردگار۔ یہِ چھُ فرمانِ مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ میون موضوع کیٛاہ چھُ؟ تُہۍ تھٲیزیو دھیان یتھ أکِس گھنٹس، رۄب سٕنٛزِ رضا خٲطرٕ بِہزیو۔ کمٕے چھُ پسند پروردگارس۔ اکثریت چھنہٕ کُنہِ جایہِ معیار آمٕژ ٹھہراونہٕ۔ موضوع چھُ میون، دُعا کرو، مگر دُعا کِتھ کٔنۍ کرِ قبوٗل پروردگار؟ دُعا چھِ أسۍ سٲری کران اور پتہٕ چھِ أسۍ شکایتہٕ انان، یا اَسہِ خطیٖبن تہِ چھِ واریاہ فون یِوان، مولوی صٲب، نعوذ باللہ، میون حظ بوزانٕے پروردگار۔ ییٚمۍ رۄبن اَسہِ اورے چھُ بیان کوٚرمُت، ادعونی، مےٚ مٔنٛگِو، استجب لکم، بہٕ کرہو قبوٗل، بہٕ کرہو عطا۔ اَوٕ موٗجوٗب چھُ علماء کرامو کینٛہہ شرٲیِط أنۍمٕتۍ، یا أسۍ وَنو کینٛہہ طریٖقہٕ أنۍمٕتۍ، یِمو طریٖقو سۭتۍ سٲنۍ دُعا کَرِ قبوٗل ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ تَتھ چھُ گۄڈٕنیُک چیٖز اَسہِ جان تھاوُن، ییٚمہِ ساتہٕ دُعا کَرو، دُعا کَرو کٔمِس؟ صرف رب العالمینس۔ کٕہٕنۍ اَنہون نہٕ منٛزس۔ آدمہٕ سٕنٛدِ وقتہٕ پٮ۪ٹھ یا آدم علیہ الصلوۃ والسلامس پٮ۪ٹھ سٲنِس پیغمبرس تام صلی اللہ علیہ وسلم، یِم تہِ پیغمبر آیہِ، کُنہِ جایہِ چھا ثٲبِت گوٚمُت نوح علیہ الصلوۃ والسلامن دوٚپ، دوٚپُن، رۄبا، مےٚ برٛونٛہہ اوس یہِ آدم، وۄنۍ چھُسے بہٕ تُہنٛدے ذٔریعہٕ ژےٚ منٛگان؟ چھا کُنہِ جایہِ ثٲبِت گوٚمُت؟ ابراہیم صٲبن چھا زانٛہہ یہِ کلمہٕ کوٚرمُت ادا؟ نہ۔ یا سٲنۍ پیغمبر علیہ الصلوۃ والسلام چھُ اَمے کانٛہہ کلمہٕ کوٚرمُت زانٛہہ پیش؟ نہ۔ ییٚلہِ موٚنگُکھ، تیٚلہِ موٚنگُکھ ڈایریکٹ کٔمِس؟ رۄبِ کائناتس۔ فرشتہٕ، تِم چھِ برگزیٖد مخلوق، چھِنہ؟ یِم نوٗرس بنٲے پروردگارن۔ تِم ملک تہِ چھِ آسان سر بہ سجود بارگاہہِ حضرت اللہ جل شانہ۔ جنات، یِم تہِ چھُ سر بہ سجود بارگاہہِ حضرت اللہ جل شانہ۔ پیغمبر یِم تہِ آیہِ، پیغمبرو چھُ پنُن سرِ مبارک ترٲومٕتۍ بارگاہہِ حضرت اللہ جل شانہ۔ سون طریٖقہٕ تہِ گوٚژھ یِہوٚے آسُن مُسلمانس۔ اور ییٚمہِ دُعاہس منٛز ٹھہرو کانٛہہ شریٖک، تٔمۍ کوٚر شرک فی العبادہ، شرک فی الدعا۔ کیٛاہ کوٚرُن؟ یعنی دُعاہس منٛز ٹھہرووُن شرک کوٚر۔ اور شرک فی الدعا، یِہوٚے گوٚو نا شرک فی العبادہ۔ سون چھُ یقیٖن، اعتقاد، دُعا تہِ کیٛاہ چھُ؟ یہِ تہِ چھِ اکھ عبادت۔ ییٚمۍ دُعاہس منٛز کوٚر شرک، تٔمۍ کوٚر عبادتس منٛز شرک، اور شرک کرن وول چھُ مُشرک، مُشرکس فرمو رۄبن، یہِ چھُ نجس۔ لہذا کٔرِتھ مُسلمانو، رۄب دِیِن اَسہِ شرکہٕ نِش نجات۔ گۄڈٕنیُک چیٖز، ییٚلہِ دُعا کرو، وہ اللہ کے دربار میں کرنا ہے۔ أسۍ کرو رۄبِ کائناتس۔ یہِ گوٚو گۄڈٕنیُک شرط۔ دوٚیِم شرط، ییٚمہِ ساتہٕ دُعا کرو، ڈایریکٹ آسو نہٕ رۄبس منٛگان ییٚمہِ چیٖزٕچ اَسہِ ضروٗرت آسہِ، نہ۔ رۄب سٕنٛدۍ صفات ٲسۍ بیان کران، توحیٖدی کلمات ٲسۍ گۄڈٕ بیان کران، لا الہ الا انت۔ رۄبا، کٕہٕنۍ چھُنہٕ شریٖک، انت الحنان والمنان۔ رۄبا، ژٕ چھُکھ کاسن وول، میٲنۍ مسلہٕ أنٛزراون وول، میون غم کاسن وول۔ پتہٕ ٲسِس ونان، میٲنۍ مُراد کیٛاہ چھُ؟ پتہٕ ٲسِس ونان، میون مسلہٕ کیٛاہ چھُ؟ گۄڈٕ ٲسِو رۄب سٕنٛدۍ توحیٖدی صفات بیان کران۔ توحیٖدی صفات بیان کٔرِتھ ٲسِو پنٕنۍ حاجات رۄبس برونٛہہ کُن ترٛاوان۔ یِم چھِ حدیث مبارکو سۭتۍ ثٲبت۔ ڈایریکٹ گوٚژھ نہٕ منٛگُن کینٛہہ۔ کلمات گژھن پیش کرٕنۍ۔ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ یِم چھِ حدیث مبارکو سۭتۍ یِم الفاظ ثٲبت۔ یِم کلمات ٲسۍزیو پران، پتہٕ ٲسۍزیو رۄبس دُعا کران۔ اور یِم کلمات بیان کرنہٕ سۭتۍ چھُ سٲنۍ دُعا قبوٗل کران پروردگار۔ کٔژ شرط گٔے؟ شاباش۔ کٔژ ؤنۍ مےٚ؟ دھیان تھٲیزیو برابر، بہٕ وَنہٕ پَتہٕ لاسٹَس کَرو بہٕ پَتہٕ سوال۔ اور ترٛیٚیِم شرط یُس زَن علماء چھِ لیکھان، دَپان، دُعا کرنہٕ برونٛہہ گوٚژھ وضوٗ کرُن، پتہٕ ٲسۍزیو نفل پران، زٕ رکٲژ یا ژور رکٲژ نفل، پتہٕ ٲسۍزیو دُعا کران۔ اَوٕ موٗجوٗب کوٚر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ أکِس قبرِ کُن گوٚو گُزر، قبرِ منٛز اوس کُستام صاحب مدفوٗن، اتٮ۪ن ٹھہرے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، صحابہ، تِم تِم زٕ رکٲژ یِم اَسہِ معموٗلی چھِ باسان۔ شاباش۔ تِم زٕ رکٲژ یِم اَسہِ معموٗلی چھِ باسان، ہے، نمازِ زٕ رکٲژ، مِنٹ زٕ لٔگۍ، اَسہِ کیٛاہ کوٚر؟ فرمووُکھ، اگر ییٚمِس صاحبِ قبرس وٕنکٮ۪ن وَنہوس، دَپوس، دُنیا تہِ گوٚوُے ژےٚ، دُنیاہَس منٛز یہِ تہِ چھُ، تہِ تہِ گوٚوُے ژےٚ۔ بہٕ سمجھاو تۄہہِ کٲشِر پٲٹھۍ۔ دُنیاہَس منٛز یُس وٕنکٮ۪ن أمیٖر تریٖن اِنسان چھُ، مالہٕ کہِ رنٛگہٕ، اِکنامِکلی ساؤنڈ کٲشِر پٲٹھۍ، تُہُنٛد سورُے دِمو کٔمِس؟ أمِسٕے شخصس۔ دُنیا دِمہوس، سورُے مال دِمہوس، دَپوس، تہِ گوٚوُے ژےٚ سورُے۔ کیٛاہ چھُے ضروٗرت؟ یہِ دَپہِ، مےٚ چھُنہٕ دُنیا ضروٗرت۔ یہِ دَپہِ، مےٚ چھُنہٕ مال ضروٗرت۔ بہٕ کَرٕ ہا نٮ۪مازِ زٕ رکٲژ ادا۔ آپ دیکھیں، یِمن دۄن رکٲژن کیٛاہ چھُ۔ اور کۭتۍ بے شمار صحیح سند و واقعات چھِ اَسہِ نظرِ لبنہٕ یِوان، ییٚمہِ ساتہٕ نوافل چھِ پران، نوافل ادا کرنہٕ پتہٕ یُس تہِ دعا کرو، سُہ دعا چھُ قبوٗل کران ذاتِ ذوالجلال حضرت اللہ جل۔ ییٚمہِ ساتہٕ نمروٗد سٕنٛز سلطنت ٹھُکرٲیِتھ درٛاو حضرت ابراہیم علیہ الصلوۃ والسلام، سۭتۍ ٲسٕس پنٕنۍ گرٕ واجٮ۪ن حضرت سارہ علیہا السلام۔ ییٚمہِ ساتہٕ مصر کِس أکِس علاقس منٛز گٔے یِم داخل، تتھ علاقس منٛز یُس ظٲلم بادشاہ اوس، یُتھُے تٔمِس وننہٕ آو، یِتھ کٔنۍ گٔے زٕ صاحب یور داخل، اکھ چھُ مرد تہٕ بیٛاکھ چھِ زٔنۍ۔ دوٚپُن، أنۍ وُن بُلٲیِتھ حضرت سارہ علیہا السلام۔ سارہ علیہا السلام آیہِ بُلاونہٕ۔ سارہ علیہا السلام یُتھُے بادشاہس برونٛٹھ کنہِ وٲژ، بادشاہس دٔج نیت، بادشاہن کوٚر ارادٕ، یہِ کرِ نعوذ باللہ عزتس حملہٕ حضرت سارہ علیہا السلام۔ وٕچھ یتھ منٛز کوتاہ سبق چھُ چھُپِتھ۔ صحیح بخاری، 2217 حدیث مبارک۔ تِمن سانٮ۪ن بیٚنٮ۪ن، تِمن سانٮ۪ن ماجٮ۪ن، تِمن سانٮ۪ن کورٮ۪ن، یِم ہمیشہِ تُمبکھ نارٮ۪نٕے ساتھ دِوان، یِم نہٕ تُمبکھ نارِ چھِ یَلہٕ ترٛاوان، یِم نہٕ فرسوٗدٕ یِم کلامہٕ چھِ ترک کران۔ وٕچھ، عزتس کِتھ کٔنۍ گژھِ حفاظت؟ عزتٕچ حفاظت چھِ أسۍ ہیٚچھناوان حضرت سارہ علیہا السلام۔ بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، فقامت تتوضأ وتصلی۔ وضو چھِ کران سارہ علیہا السلام، امہِ پتہٕ چھِ نماز لاگان۔ کیٛاہ لٲجِن؟ یہِ کۄس نماز ٲس؟ نفل۔ معلوم سپدیو، تِمن تہِ چھِ ٲسمٕژ نماز۔ نماز چھَنہٕ اَسے یوت۔ یعنی پگاہ گژھُن أسۍ رۄبَس برونٛہہ کِنۍ، "ہے رۄبا، یہِ اوسُتھ اَسے بوے تھوٚمُت، نعوذ باللہ۔" نہ، نہ۔ تِم تہِ ٲسۍ نماز پران۔ نماز پٔر سارہ علیہا السلامن، امہِ پتہٕ چھُ دعا کران، اللهم إن كنت آمنت بك وبرسولك وأحصنت فرجي۔ وۄنۍ گوٚو رۄبا، مےٚ چھُ ایمان اوٚنمُت ژےٚ، مےٚ چھُ ایمان اوٚنمُت چٲنِس رسوٗلس، یعنی ابراہیم علیہ الصلوۃ والسلام۔ مےٚ چھے پننِس شرمگاہس کٔرمٕژ حفاظت، مےٚ چھِ پننِس پردس کٔرمٕژ حفاظت۔ فلا تسلط علی هذا الکافر، یِنہٕ یہِ کٲفِر کرِہن مےٚ پٮ۪ٹھ مسلط، اے میانہِ رۄبا۔ یِنہٕ یہِ کٲفِر کرِہن مےٚ پٮ۪ٹھ مسلط۔ دعا کوٚر قبوٗل پروردگارن، بادشاہ سٕنٛز نرِ زنٛگہٕ یِم کرِ معذوٗر ذاتِ ذوالجلال حضرت اللہ۔ بادشاہ چھُ کرٛٮ۪کہٕ دِوان، "سارہ، مےٚ ترٛاو یَلہٕ۔" أمۍ چھِ ییٖتِس کالَس پَتہٕ، یہِ چھُ شاید جازمہٕ، نعوذ باللہ۔ أمۍ پوٚر وۄنۍ کیٛاہ تام، "سارہ، مےٚ ترٛاو یَلہٕ۔" سارہ بیٚیہِ پَرِ یِم کلمات۔ سارہ علیہا السلامَن سوٗنٛچ، دوٚپُن، "ہے، اگر أمِس بادشاہَس کینٛہہ گوٚو، اَسہِ نہٕ ییٚتہِ زِندَے ترٛاوُن، اَسہِ نۄقصان چھُ۔ تٔمۍ کوٚر بیٚیہِ رۄبَس دُعا، بادشاہ گوٚو یَلہٕ۔ بادشاہَن ہیوٚت بیٚیہِ اَتھٕ پَکناوُن، أمۍ ہیوٚت حملہٕ کَرُن عزتَس۔ نَرِ کٔرِس روٗزِتھ پروردگارن۔ ترٛیٚیہِ لٹہِ چھُ یِہوٚے واقعہ سپدان اور ترٛیٚیِمہِ پھِرِ توٚر بادشاہس فِکرِ، تَے نہ چھِنہٕ عام خاتوٗن۔ أمۍ چھُ رِشتہٕ مضبوٗط کٔمِس سۭتۍ؟ رۄبِ کائناتس سۭتۍ۔ بادشاہن دوٚپنکھ، تُہۍ گٔیوٕ آزاد۔ آزادٕے یوت نہٕ کینٛہہ، رٔٹِو، یہِ گٔیوٕ لونڈی، کَرِوٕ خدمت، گٔیوٕ خادمہ حضرت ہاجرہ علیہ السلام۔ عزتس کٔرِن سٲنِس رٲچھ پروردگار۔ عزتس گژھِ حفاظت کمہِ سۭتۍ؟ نوافل پرنہٕ سۭتۍ، نفل ادا کرنہٕ پتہٕ دعا کرُن۔ اوے موٗجوٗب چھُنہ جُریج، پٔرِو رحمت اللہ، جُریج اوس بنی اسرائیلُک اکھ ولی۔ أسۍ تہِ چھِ ؤلین قدردان، أسۍ چھِنہٕ ؤلین ہٕنٛدۍ دُشمن، مگر پٔرِو، ؤلین ہٕنٛز دعوت پٔرِو۔ ولی اوس حضرت جُریج رحمت اللہ۔ صحیح بخاریس منٛز چھِ روایت، فرمووُکھ، یِمو بچو بچپنس منٛزٕے کلام چھُ کوٚرمُت، تِمو منٛز چھُ اکھ حضرت عیسیٰ علیہ الصلوۃ، بیٚیہِ سُہ بچہٕ ییٚمۍ گوٲہی دِژ کٕہٕنٛدِس کٔمِس متعلق؟ حضرت جُریج رحمت اللہ۔ ییٚمہِ ساتہٕ جُریجس اوس پننہِ ماجہِ بد دعا کوٚرمُت، حضرت بد دعا کوٚرمُت، کس تیٖتِس کالس مہٕ دیٖنے موت پروردگار، حتیٰ تُرِیَہ وجوہہ مومسات، وجوہہ مومسات، ییٖتِس کالس نہٕ ژٕ أکِس بدکارِ خاتوٗن ہُنٛد بُتھ وٕچھکھ۔ پتہٕ ییٚلہِ تٔمۍ خاتوٗن الزام لگوو کٔمِس پٮ۪ٹھ؟ جُریجس پٮ۪ٹھ۔ گٔے نا پیشن گویی برابر، دعا اوس نا قبوٗل گوٚمُت۔ امہِ ساتہٕ تہِ چھُ جُریج ونان، ہے مےٚ ما لٲیِو، ہے مےٚ ما واتنٲیِو، ہے مےٚ نہ چھُنہٕ کٕہٕنۍ غلطی۔ اَسا مےٚ دیٖتو اکھ موقعہٕ، بہٕ کرٕ ہا پنٕنۍ یہِ، بہٕ دِمہٕ ہا ثبوٗت۔ دوٚپُس، دِ، کیٛاہ چھُے دیُن؟ بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نماز زٕ رکعت چھُ ادا کران جُریج رحمت اللہ علیہ۔ امہِ پتہٕ کوٚرُن دعا، دعا کرنہٕ پتہٕ کوٚرُن أمِس بچس سوال، نوزاد بچس سوال، یا غلام من ابوک، اے گوبرا ون ژےٚ کُس چھُے مول؟ بچس دِژ زبان پروردگارن، بچن ووٚن، دوٚپُن، میون مول چھُ فلٲنۍ چرواہا۔ لُکھ گٔے حیران، لُکھ چھِ معٲفی منٛگان، ہے جُریج، وۄنۍ بناوہوے سۄنہٕ سُنٛد مکان، ہے مےٚ نہ چھُنہٕ زٕ مکان۔ نہ چھَنہٕ تۄہہِ غلطی، یا اوس مےٚ ماجہِ بد دعا کوٚرمُت تہٕ یہِ گٔے وۄنۍ سۄ پیشن گویی برابر۔ مگر اگر جُریجس تہِ میلیو نجات کمہِ سۭتۍ؟ زٕ رکعت ادا کرنہٕ سۭتۍ، پتہٕ دعا۔ یِم چھِ صحیح واقعہ، صحیح سندن، چھِنہٕ ضعیف روایتہٕ۔ نہ، نہ، نہ۔ سیدنا حضرت انس ابن مالک پٔرِو رضی اللہ تعالیٰ، لۄکُٹ بچہٕ اوس، ییٚمہِ ساتہٕ أہنٛز موج اُمہِ سلیم رضی اللہ تعالیٰ عنہا آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، یہِ حض چھُ میون نیٚچوٗ، یہِ حض کرِ خدمت، یہِ چھَسن بہٕ وقف کران یا رسول اللہ صلی اللہ علیہ وسلم۔ خوش نصیب بچہ۔ آب ضرورت رسول کریم صلی اللہ علیہ وسلم، یانان آب کر حض وضو یا رسول اللہ صلی اللہ علیہ وسلم۔ بعضے أمِس موقعہٕ میلان، یہِ بعضے ہۄروان تہِ تُلان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعضے أمِس موقعہٕ میلان، یِم بعضے فرش تراوان، بستر تراوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس بچس کوٚر دعا جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اللهم أكثر ماله وولده وبارك له فيما أعطيته۔ گوٚبرا، بس، کرنے مالس برکت پروردگار، کرنے عمرِ برکت پروردگار، اولادن۔ تِمن کٔرنے برکت پروردگار۔ یہِ ربن عطا چھُے کوٚرمُت، تتھ تہِ کٔرنے برکت پروردگار۔ برکت گٔے ییٖژاہ، سیرت نگار چھِ لیکھان، عمرِ گٔے ییٖژاہ برکت، 103 ؤری ٲس عمرِ مبارک حضرت انس ابن مالک رضی اللہ تعالیٰ۔ أمِس چھِ وَنان خادمِ رسول صلی اللہ علیہ۔ 10 ؤرین کٔر أمۍ خدمت کٔمِس؟ پیغمبرن ہٕنٛدِ سردار صلی اللہ علیہ۔ مطلب، تُہۍ سوٗنٛچِو، منٛزٕ چھِ أسۍ کٲنٛسہِ اِنسانس مُتعلق، عام اِنسانس، عام اُمتِیس مُتعلق، مطلب، سونٛچان، دَپان، ہے، سُہ اوس فِستٲنِس سۭتۍ پکان، وۄنۍ آسہِ نہٕ تٔمِس کِہیٖنۍ لاریومُت۔ یُس انس ابن مالک، أمۍ چھِ 10 ؤری خدمتس منٛز گُزٲرمٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کیٛاہ آسہِ حٲصِل گوٚمُت؟ محسن سُنٛد احسان ٲسۍ نکھٕ والان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس تۄہہِ پٮ۪ٹھ احسان آسہِ کران، تٔمِس ٲسۍ زِ پنُن احسان کیٛاہ؟ سُہ گوٚژھ نکھٕ والُن۔ اگر موقعہٕ میلیو، نکھٕ گوٚژھ والُن۔ ییٚلہِ نہٕ نکھٕ ہیٚکہِ سُہ وٲلِتھ کینٛہہ، تیٚلہِ تہِ ٲسۍ زِ شُکر گُزار روزان، شُکریہ ٲسۍ زِ تُہُنٛد ادا کران۔ أمۍ سٕے بچس اکہِ دۄہ ونان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، انس گوٚبرا، ژےٚ کوٚرُتھ واریاہ میانہِ خٲطرٕ، ژےٚ کٔرٕتھ واریاہ خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ألك حاجة، وۄنۍ کینٛہہ چھُیا ضروٗرت؟ احسان والی نکھٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ خٲدِمن بخشان چھُ رفعت، ٹوٹھ تھاوان مصطفیٰ صلی اللہ علیہ وسلم۔ کوتاہ خوش نصیب، کیُتھ عظیٖم انسان۔ اگر وۄنۍ ہتس مےٚ چھُ مال ضروٗرت، اتہِ اوس عثمانِ غنی رضی اللہ تعالیٰ عنہ، تٔمِس کریٛاو حُکم رسول اللہ صلی اللہ علیہ وسلم، عثمان دِ سا دیٖنارس 5-6 ساس۔ کٔمِس؟ انس ابن مالکس رضی اللہ تعالیٰ۔ اوسُس نا یِتھ کٔنۍ اَسہِ تہِ چھُ ضروٗرت۔ اگر مکان آسہِ ضروٗرت، تہٕ سانٮ۪ن مکانن ہٕنٛز چھَنہٕ کَتھَے۔ اگر مکان آسہِ ضروٗرت، دُعا کَرِ ہا محمد رسول اللہ صلی اللہ علیہ وسلم، محلہٕ خان سوزِ ہَس پروردگار۔ مگر اے انس ابن مالک، ژٕ کوٗتاہ خۄش نصیب۔ انس وَن، کینٛہہ چھُ ضروٗرت، بہٕ ہا دِمَے۔ ژےٚ ہا کوٚرُتھ واریاہ مےٚ خدمت۔ دوٚپُن، اہن حظ، کیٛاہ دٔلیٖلہ؟ ضروٗرت کیٛاہ چھُے؟ دوٚپُن، حاجتي أن تشفع لي يوم القيامة۔ مےٚ چھُ یِہوٚے حاجت، مےٚ چھُ یی ضروٗرت، مےٚ گوٚژھ سُفٲرِش کرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ زانٛہہ چھُو پننِس پانس سوال کوٚرمُت، ہے، روزِ محشرس منٛز گژھِ اَسہِ مُلاقات نبی رحمتس سۭتۍ صلی اللہ علیہ وسلم؟ زانٛہہ پننہِ جایہِ سوال گوٚمُت، ہے، اَسہِ تہِ کرا سُفٲرِش جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ بیٛاکھ روایت، انس أو غير ذلك، تَلہٕ بدل کینٛہہ وَن۔ دوٚپُن، نہ حظ یا رسول اللہ صلی اللہ علیہ وسلم۔ انس، ژےٚ کِتھ کٔنۍ آو یہِ دٮ۪ماغس منٛز؟ دوٚپُن، بس حظ، یہِ حظ ترٛوو مےٚ رۄبِ کائناتن، یا رسول اللہ صلی اللہ علیہ وسلم۔ انس ابن مالکس تہِ کوٚر یہِ بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، انس، اگر ژےٚ میٲنۍ شفاعت چھے ضروٗرت، اگر ژےٚ میٲنۍ سُفٲرِش چھے ضروٗرت، فأعني بكثرة السجود، روز نفل نمازن منٛز، زیادٕ زیادٕ سجدن منٛز رۄبِ کائناتس زارٕ پار کران۔ نوافل کٔرِو ادا، ٲسِو رب العالمین زارٕ پار کران، اے مسلمانو۔ اور نوافل ادا کرنہٕ پتہٕ یُس تہِ دعا کرو، سُہ دعا چھُ قبوٗل کران ذات ذوالجلال حضرت اللہ۔ کٔژ گٔے؟ شاباش۔ گۄڈٕنیُک کیٛاہ اوس؟ دعا منٛگو صرف کٔمِس؟ رۄبِ کائنات۔ دوٚیِم کیٛاہ اوس؟ شاباش۔ رۄب سٕنٛدۍ صفات آسو گۄڈٕ بیان کران، توحیدی صفات آسو بیان کران۔ شاباش۔ اور نمبر 3، نفل آسو ادا کران۔ نمبر 4، اقرار سان آسو منٛگان، یقیٖن سان آسو منٛگان۔ یہِ نہٕ کینٛہہ ہے، وَلہٕ بوزو خبر کَرِ قبوٗل کِنہٕ نہ، یقیٖن سان، یقیٖن سان۔ ناو دِتھ گوٚژھ مُسلمانو ضروٗرت آسہِ، منٛگُن گژھِ پروردگار۔ بہٕ چھُس وَنان، کَتھٕ گژھن کَرنہِ پروردگارَس سۭتۍ۔ رۄب کوتاہ نزدیٖک چھُ اَسہِ؟ چھُنہٕ واریاہ نزدیٖک؟ کَتھٕ کٔرِو رۄبِ کائناتَس، کَتھٕ کٔرِو پروردگارَس۔ دوست چھُ بس پروردگار۔ دُنیاہَس منٛز کٔمِس کیٛاہ وفا؟ کفا چھُم واحدے باللہ، وفا چھا پیشۂ دنیا؟ چھُنہٕ وَنان مولانا انور رحمت اللہ، سُہ اوس یی وَنان۔ دَپان، ہے، کفا چھُم واحدے یکتا۔ رۄبا، مےٚ چھِ تیٖتیٛاہ مُشکِلات، مگر وفا چھا پیشۂ دنیا؟ دُنیاہَس منٛز کُس چھُم وفادار؟ وفادار چھُ حضرت اللہ۔ کَتھٕ گژھن کَرنہِ پروردگارَس۔ تِتھَے کٔنۍ، یِتھ کٔنۍ کَران اوس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہنٛدِ نبوتُک، تِہنٛدِ صداقتٕچ اکھ دٔلیٖل چھِ یہِ تہِ، تِمو یہِ تہِ موٚنگ پروردگارس، رۄبن کوٚرنکھ عطا۔ کیازِ رۄبن چھُ بیان کوٚرمُت کیٛاہ؟ ادعونی استجب لکم۔ رۄب دَپان، مےٚ مٔنٛگِو، بہٕ کرہو عطا۔ اَمیُک مطلب گوٚو، اگرچہِ اَسہِ سٲنۍ دُعا اگر نہٕ یکدم قبوٗل چھِ گژھان کِہیٖنۍ، شاید چھِ اَسہِ منٛز کیٛاہ تام خٲمی، اَسہِ چھُنہٕ تگان منٛگُن۔ نہیں، ہمیں آتا نہیں ہے۔ وٕچھ تَتہِ کیٛاہ نظام اوس۔ جمعہ کِس خطبس پٮ۪ٹھ، ممبرس پٮ۪ٹھ واز پران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آو اکھ صاحبہ، گوٚو کھڑا، دوٚپُن، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مال گوٚو ہلاک، اولادن لوٚگ فاقہٕ، کٔرِو نا دُعا، رحمتٕچ بٲرِش گوٚژھ برساوُن پروردگار۔ صحیح بخاری کتاب الجمعہ۔ اور صاحب صٲبس کیٛاہ اعتقاد اوس؟ تٔمِس ٲس پتہ، میون پیغمبر کرِ دُعا، دُعا گژھِ قبوٗل، بٲرِش برسایہِ پروردگار۔ دستِ مبارک تُلۍ تھوٚد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کران بیان، دپان، وُنہِ چھُ ممبر پٮ۪ٹھ بۄن وسنَے، اوٚبُر کھوٚت، بٲرِش برسو پروردگارن۔ دپان، ہے، اَسہِ پیٚو نظر، نبی علیہ الصلوۃ والسلام سٕنٛدِ ریشہِ مبارکہٕ منٛز چھُ روٗد وسان۔ اللہ اکبر، اللہ اکبر۔ روٗد چھُ کنٹِنیو پٮ۪وان، بٲرِش چھِ کنٹِنیو پٮ۪وان، کنٹِنیو بیٚیہِ جمعہس تام۔ یِہوٚے صحابی گوٚو آز بیٚیہِ کھڑا، دپان، آز کر تہٕ بیٛاکھ دُعا یا رسول اللہ صلی اللہ علیہ وسلم۔ ہتہٕ حظ مال حظ گوٚو تباہ، ہتہٕ حظ مکان حظ گژھن منہدم، وۄنۍ کٔرۍتو دُعا، وۄنۍ گوٚژھ یہِ بٲرِش بنٛد گژھٕنۍ۔ دُعا کوٚر نبی علیہ الصلوۃ والسلامو، اللہم حوالینا ولا علینا۔ یام تِمو دُعا کوٚر، بٲرِش گٔے بنٛد، سۄ برسٲو باقین علاقن پروردگار۔ تِمو ییٚمہِ سٕنٛدِ خٲطرٕ دُعا کوٚر، تٔمۍ سُنٛد تقدیٖر بدلوو پروردگار۔ تِمو ییٚمہِ سٕنٛدِ خٲطرٕ دُعا کوٚر، تٕہٕنٛز زندگی بدلٲو پروردگار۔ صحیح بخاریَس اندر عبداللہ ابن ہشام کران بیان۔ کُس؟ عبداللہ ابن ہشام رضی اللہ تعالیٰ۔ دَپان، بہٕ اوسُس لۄکُٹ بچہٕ، ییٚمہِ ساتہٕ مےٚ دوٚپ، بہٕ کرٕ بیعت نبی علیہ الصلوۃ والسلامس سۭتۍ۔ دَپان، ہے، تِمو کوٚر بیان، دوٚپُن، وُنہِ چھُکھ ژٕ لۄکُٹ، ژےٚ سۭتۍ کَتہِ ہٮ۪کو وُنہِ بیعت کٔرِتھ؟ البتہ دُعا کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُعا کیٛاہ اوس؟ برکتُک دُعا۔ فرمان، میٲنِس تجارتس منٛز گٔے برکت۔ برکت کیٛاہ ٲس تجارتس منٛز؟ برکت کیٛاہ ٲس بزنسس منٛز؟ پتہٕ اوسُم ونان حضرت عبداللہ ابن عمر، یعنی عمر رضی اللہ تعالیٰ عنہ سُنٛد نیٚچوٗ، بیٚیہِ عبداللہ ابن زبیر، یعنی زبیر بن عوام سُنٛد نیٚچوٗ، یِم ٲسۍ لۄکٕٹۍ لۄکٕٹۍ صحابی، یِم ٲسۍ یِم دپان، اسہِ پکناو پانس سۭتۍ۔ یِم ٲسۍ یِم دپان، اسہِ کرناو پانس سۭتۍ کیٛاہ؟ تجارت، اسہِ رٹ شریٖک، اسہِ رٹ پارٹنر۔ وجہ؟ ژےٚ چھُے برکتُک دُعا دیُتمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن اوس پتہٕ پانس سۭتۍ پکناوان عبداللہ ابن ہشام رضی اللہ تعالیٰ عنہ، دپان یوٗتاہ نفع آو، یوٗتاہ نفع آو، بعضے ٲسۍ أسۍ أکِس اوٗنٹس اکھ اوٗنٹ نفع زینان۔ اوس أمِس صحابیس برکتُک دُعا دیُتمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ناشُکری چھِ وٕنکٮ۪ن سٲنِس تجارتس منٛز واریاہ۔ چھِنہ، مطلب، وٕنکٮ۪ن پرٛژھِو تُہۍ کٲنٛسہِ تہِ، مطلب، یُس بِزنِس چھُ کران، اللہ تعالیٰ کٔرِن کارٕبارس کٔرِن برکت پروردگار۔ پتہٕ ییٚلہِ أسۍ بعضے کینٛژھا لُکن پرٛژھان، تِم چھِ، مطلب، تتھ ونان، ہے، اللہ تعالیٰ منٛدچھاوُن، نعوذ باللہ۔ شُکُر چھِ أسۍ کم لبان۔ اور سٲنِس تجارتس چھِ ڈاوُن گریڈ گژھنس، اتھ چھِ واریاہ وجوہات۔ بہٕ اوسُس راتھ تہِ جمعہس پٮ۪ٹھ ونان، فیکٹر چھِ واریاہ، اکنامک فیکٹرز، ایکسٹرنل، انٹرنل وغیرہ۔ یہِ تہِ چھُ اکھ چیٖز، ناشُکری۔ ناشُکر گوٚژھ نہٕ بنُن۔ ژےٚ اگر باسی کینٛہہ مسلہٕ چھُ، دُعا گوٚژھ کرُن، رۄبس گوٚژھ وَنُن، رۄبا، مےٚ کر برکت۔ سٲنِس مال و تجارتس کٔرِن برکت پروردگار۔ تکرار سان، یقیٖن سان گوٚژھ دُعا کرُن۔ اور یہِ تکرار، یہِ یقیٖن ہیٚچھناوُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور بدرُک دُعا کیٛاہ اوس؟ سبحان اللہ۔ 2 ہجری، 17 رمضانٕچ راتھ، میدانِ بدرس منٛز رسول کریم صلی اللہ علیہ وسلم۔ یُس تۄہہِ منٛز گوٚمُت آسہِ، تٔمۍ آسہِ وٕچھمٕژ میدانِ بدرس منٛز چھِ آز مسجد، تَتھ وَنان مسجدِ عریش۔ عریشُک مطلب گوٚو خیمے والی مسجد۔ اَتٮ۪ن اوس خیمہٕ بدرٕ کِس موقعس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ خیمس منٛز زارٕ پار کران رۄبِ کائناتس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہے، سُہ زارٕ پار کرنُک انداز کیٛاہ اوس؟ راوی چھُ بیان کران، دستِ مبارک تُل نبی علیہ الصلوۃ والسلام۔ وٕچھ کیٛاہ الفاظ بوٗزِو۔ اکھ روایت چھِ یہِ، رۄبا، بہٕ چھُسے ژےٚ پنُن وعدٕ یاد پاوان۔ رۄبس گژھِ مٔشِتھ؟ رۄبس ما گژھِ مٔشِتھ؟ مگر تُہۍ چھِو کیٛاہ محمد رسول اللہ؟ انداز وٕچھِو، رۄبا، بہٕ چھُسے پنُن وعدٕ یاد پاوان۔ از کتہِ چھُ پنُن وعدٕ برابر؟ اللہ اکبر، اللہ اکبر۔ اللهم إنك إن تهلك هذه العصابة من أهل الإسلام۔ رۄبا، اگر یہِ لۄکٕٹ مۄکٕٹ جماعت گٔیی ہلاک، اے میانہِ رۄبا، لا تعبد في الأرض، روٚے زٔمیٖنَس پٮ۪ٹھ کُس کرِ چٲنۍ عبادت، اے میانہِ رۄبا؟ یوٗتاہ وَدُن، یوٗتاہ زارٕ پار، یوٗتاہ اوشارن۔ دَپان شانہِ مُبارکن پٮ۪ٹھ ٲس ژادرِ مُبارک، سۄ پیٚیہِ پتھر۔ زارٕ پار کران کران، دوان دوان آو ابو بکر صدیق رضی اللہ تعالیٰ عنہ، ژادرِ مُبارک تُجُن تھوٚد، تھٲوٕن شانہِ مُبارکن پٮ۪ٹھ، کوٚرُن پٔتۍ کِنۍ نالہٕ موٚت نبی رحمتس صلی اللہ علیہ وسلم۔ مہ حض آر وۄنۍ زیادٕ اوش، رۄب حض کرِ پنُن وعدٕ برابر یا رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھا یِمے زارٕ پار کران زانٛہہ؟ یہِ چھُ کائناتُک سردار صلی اللہ علیہ وسلم۔ اور یُس یہِ منظر چھُنا، رۄبن ووٚن قرآنِ مجیدس منٛز، وٕچھِو، لفظ وٕچھزیو، لفظ اتھ سمجھو، إذ تستغيثون، اللہ، وٕچھ کُس لفظ کوٚر رۄبن استعمال، إذ تستغيثون، ییٚلہِ حض ژٕ رۄبس اوسُکھ فریاد کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ فریاد کٔرِو رۄبِ کائناتس، فریاد۔ اور اَمے یُس یہِ لفظ چھُ تستغیثون، غوث کیٛاہ گوٚو؟ فریاد رس۔ فریاد رس کُس؟ وہ اللہ ہے۔ الغیاث چھُنہ أسۍ لفظ استعمال، الغیاث، فریاد کرُن کٔمِس؟ اور أتھۍ لفظس کوٚر ترجم پننِس کلامس منٛز مولانا انور شُپیانی رحمت اللہ۔ دوٚپُن، اولین و آخرین حضرات دین۔ اولین یعنی تمام پیغمبر، ملک، جن، تمام پیغمبر، سون پیغمبر، صحابہ، اولیاء، مہاجر، انصار، اولین، آخرین، سٲری کیٛاہ؟ اولین و آخرین، حضرات دین۔ چٲنِسٕے ناوس چھُ قربان الغیاث۔ زیٖٹھ اکھ نظم لیکھان مولانا انور رحمت اللہ۔ چٲنِسٕے ناوس چھُ قربان الغیاث۔ آدم تہِ جُکیو أمۍ سٕے پروردگارس، بلکہِ کینٛژن رٮ۪وایتن منٛز چھُ آمُت 300 ؤرین ہور اوٚش حضرت آدم علیہ السلام۔ تِم سٲری ٲسۍ یِوان پنٕنۍ حاجات ہٮ۪تھ رۄب سٕنٛدِس دربارس منٛز۔ أسۍ کوٚت گژھو؟ ہم کہاں جائیں گے؟ أمۍ سٕے رۄبس نِش۔ سانہِ داور چانہِ برتر سر بسر۔ سٲنۍ حاجات کٔرِن روا پروردگار۔ اَسہِ کٔرِن نیک مقاصدن منٛز کامیاب پروردگار۔ یِم سٲنۍ حاجات، اَڑٮ۪ن چھِ اولادن ہٕنٛز ضروٗرت، اولادِ صالح کٔرِنکھ عطا پروردگار۔ أڑۍ چھِ بیمار، رۄب سوٗزِن تِمن شفا۔ گرن منٛز چھِ واریاہ بیمار، رۄب سوٗزِن تِمن شفا۔ سانہِ داور چانہِ برتر سر بسر، سر چھِ ترٲوِتھ جِن و اِنسان الغیاث۔ کُنہِ ساتہٕ گوٚژھ اَتھ کٲشرِس تہِ سَنُن مُسلمان کیُتھ کٲشُر، پَتہٕ رۄبَس یِم کلمات وَنٕنۍ، پَتہٕ رۄبَس یِم صفات یاد پاوٕنۍ۔ پَتہٕ وَنان سُہ فارسی پٲٹھۍ۔ کُس؟ مولانا انور رحمت اللہ۔ دَپان، دستگیرِ من تویی مشکل کشا۔ یہِ چھُ فارسی پٲٹھۍ۔ دستگیرِ من تویی۔ میون دستگیر چھُ کُس؟ ربِ کائنات۔ مشکل کشا کُس؟ ربِ کائنات۔ دستگیرِ من تویی مشکل کشا، پس مےٚ ژٕے کر مشکل آسان الغیاث، پس مےٚ ژٕے کر مشکل آسان الغیاث۔ زارٕ پار کِتھ کٔنۍ گوٚژھ کَرُن؟ رۄب کَران بیان۔ دَپان، ذکر رحمة ربک عبدہ زکریا۔ بہٕ حض چھُسے تَمہِ رحمتُک ذِکِر کران، یۄس رحمت مےٚ پننِس پیغمبرس یعنی زکریا علیہ الصلوۃ والسلامس پٮ۪ٹھ برسٲوٕے، یا رسول اللہ۔ صلی اللہ علیہ۔ بہٕ حض چھُسے تَمہِ رحمتُک ذِکِر کران۔ رۄبا کۄس رحمت؟ رۄبا کۄس رحمت؟ رۄب کران بیان۔ دَپان، اذ نادیٰ ربہ نداء خفیا۔ ییٚلہِ ژوٗرِ ژوٗرِ اوس ناد دِوان حضرت زکریا علیہ الصلوۃ، ہے مایِک نہ حض اوس نہٕ یَلہٕ، ہے پٔرِو سٲری، نہ، نہ۔ کیٛاہ گوٚوس نہٕ دِوان؟ رۄب کران بیان، یہِ چھُ قرآن۔ سورہ مریم پٔرۍزیو مُسلمان۔ اذ نادیٰ ربہ نداء خفیا۔ ییٚلہِ سُہ خفیہ طور اوس رۄبس وَنان، کیٛاہ اوسُس وَنان؟ رۄب کران تہِ تہِ بیان۔ دَپان، وٕچھِو سُہ کیٛاہ اوس وَنان۔ قال رب انی وہن العظم منی واشتعل الرأس شیبا۔ رۄبا، میانہِ مولا، أڑجہِ چھم کمزور۔ سبحان اللہ۔ رۄبا، أڑجہِ چھم کمزور۔ کمزور چھُس یوٗتاہ، کمزوری ہٕنٛدۍ آثار چھِم کلس پٮ۪ٹھ، یعنی مس تہِ گوٚم سفید۔ اے میانہِ رۄبا، اگرچہِ بہٕ دُنیٲیی طور کمزور چھُس، مگر ولم اکن بدعائک رب شقیا۔ رۄبا، مگر مےٚ چھُ اُمید ژٕ کَرِہَم رد، ژٕ بوزِ۔ ؤری وٲنٛس کۭژاہ ٲس؟ 92 وُہُر۔ اَتھ چھُ مُختٔلِف اختلاف، مگر وَنان چھِ أڑۍ 92، کینٛہہ چھِ لیکھان 77، کینٛہہ چھِ لیکھان 90۔ بعضے چھُ، ہے، وۄنۍ چھُ بُزرگ گوٚمُت، کَتہِ ہیٚکہِ اولاد، کِتھ کٔنۍ ہیٚکہِ بٔنِتھ؟ خاندارِنۍ، سۄ تہِ چھِ وۄنۍ بانٛجھ گٔمٕژ، کِتھ کٔنۍ بَنہِ اولاد؟ بہٕ چھُس بیان کران، زکریا علیہ الصلوۃ والسلام، دعا کرے قبول، اولاد سوزے، یٲری کرے، نیٚچوٗ دِمنے، یحییٰ علیہ الصلوۃ والسلام، نیٚچوٗ گوٚو چون، پیغمبر چھُے میون۔ اللہ اکبر، اللہ اکبر، اللہ اکبر۔ مسلمانو، بس یی چھُ فکرِ مےٚ تام، یی چھُ مےٚ فکرِ، یِہوٚے رشتہٕ گوٚژھ آسُن رۄبِ کائناتس سۭتۍ۔ مطلب، یہِ چھُ وَنان زکریا علیہ الصلوۃ والسلام، مطلب، اَمہِ چیٖزُک اعتراف کران، دَپان، بہٕ چھُس کمزور، یعنی بظٲہِر وسائل چھِنہٕ برابر، کیٛازِ؟ مَس چھُم سفید، أڈجہِ چھِ کمزور، خاندارِنۍ چھِ بانٛجھ، مگر رۄبا، مےٚ چھِ اُمید، میون سوال بوزکھ ژٕے میانہِ رۄبا۔ یٲری کٔرٕس پروردگارن، اولادِ صالح کوٚرُس عطا پروردگارن۔ اللہ اکبر۔ تکرار، أتھۍ چھِ وَنان تکرار۔ تکرارُک مطلب گوٚو نہٕ کرٛٮ۪کہٕ چھِ دِنہِ۔ نہ، نہ، نہ۔ یقیٖن سان، اعتقاد، یِتھَے کٔنۍ مُسلمان تھاوُن ضروٗر، مطلب، یہِ تھاوُن ذہنَس، مےٚ سا کَرِ میون، مےٚ سوزِ رۄبِ قادر۔ کٔژ شرط گٔے؟ گٔے ژور۔ اور پوٗنٛژِم چیٖز، پوٗنٛژِم چیٖز کیٛاہ گوٚو؟ مُسلمانا، ییٚمہِ ساتہٕ دُعا آسکھ نا کران، خۄد غرض نہ بٔنۍ زِ نہٕ پانسٕے خٲطرٕ منٛگکھ، باقٕے تہِ ٲسۍ زِکھ یاد تھاوان۔ سُہ دُعا چھُنہٕ جل جل قبوٗل کران پروردگار۔ چھُکھ صرف پننِس نیٚچوِ سٕنٛدِ خٲطرٕ منٛگان، باقٕے اولاد تہِ تھاوُکھ یاد۔ یہِ چھُ صرف پنُن مول موج یاد، بیٚیہِ سُنٛد مول موج تہِ تھاوُن یاد۔ یہِ چھُ صرف پننی یٲژ کوٗر یاد، بیٚیہِ سٕنٛز کوٗر تہِ تھاوُن یاد۔ یہِ چھُ صرف پنُن پان یاد، بیٛاکھ جوان تہِ تھاوُن یاد۔ سُہ دُعا چھُ قبوٗل گژھنَس منٛز، تَتھ چھُنہٕ زیادٕ دیری لگان، جلدی قبوٗل ہو جاتا ہے۔ مگر بدقسمتی، اَسہِ نَے پانَس خٲطرٕ گوٚو، بیٚیہِ سٕنٛدِ خٲطرٕ کیٛاہ کَرو؟ أسۍ یہِ مُسلمان گٔے نہٕ، سحر کَمو کٔرۍ؟ ہمساین کٔرۍ نا ہمسایس؟ ہمساے چھا مُسلمان کِنہٕ غٲر مُسلِم؟ مُسلمانٕے چھُنا؟ مےٚ دِیِو معٲفی، بہٕ چھُس نہٕ کُنہِ خاص، مطلب، پویِنٛٹ آوُٹ کران کینٛہہ، بہٕ چھُس جنرل کَتھ وَنان۔ رِشتہٕ دارن کٔرۍ نا رِشتہٕ دارس تٲویٖز؟ کٔرۍ نا کِنہٕ نہ؟ سحر حظ، سحر، مطلب، یہِ چھُ اَسہِ باسان معموٗلی چیٖز۔ سحر کوٚر تَتہِ یہوٗدیو، کٔمِس؟ پیغمبر رحمت صلی اللہ علیہ۔ یہِ کوٚر تَتہِ یہوٗدیو، ییٚتہِ کَم کران؟ ییٚتہِ کران مُسلمان۔ اور أمِس سحر کرن وٲلِس، أمِس جادوٗگرس، أمِس چھُ شریعت ونان کیٛاہ؟ اگر اسلٲمی حکوٗمت آسہِ، یہِ چھُ واجب القتل۔ یہِ چھُ واجب، اور یہ سحر کرنے والا، کروانے والا، 40 دۄہن ہٕنٛز نماز چھُ ضایع کران پروردگار۔ یعنی 40 دۄہن اگر یہِ موٗد، یہِ کیٛاہ موٗد؟ موٗد مومن؟ نہیں۔ مزارن واتنٲیِکھ کم کم نوجوان، وجہ بنیو سحر۔ ہسپتالن واتنٲیِکھ کم کم نوجوان، وجہ بنیو سحر۔ اور وہ کرنے والے مسلمان ہیں۔ اور درٛامٕتۍ چھِ أسۍ کَمیُک مسلہٕ أنٛزراونہِ؟ ہے، فلٲنۍ مُلکَس منٛز چھُ یِتھ کٔنۍ گوٚمُت، یِمَن پَزِ ہا یِتھ کٔنۍ کَرُن۔ ہَتہٕ ژٕ وٕچھ پَنٕنۍ حالت، ژٕ کَتہِ چھُکھ؟ ہے، ہُمَن بِچارَن چھُ یِتھ کٔنۍ۔ ژٕ وٕچھ، ژےٚ کیٛاہ کوٚرُتھ ہمسایَس سۭتۍ؟ ژٕ وٕچھ، ژےٚ کیٛاہ کوٚرُتھ پنٛنٮ۪ن رِشتہٕ دارَن سۭتۍ؟ ژٕ وٕچھ، ژےٚ کیٛاہ کوٚرُتھ پنٛنٮ۪ن اولادَن سۭتۍ؟ أسۍ چھِنہٕ پنٛنٮ۪ن مالٮ۪ن ماجٮ۪ن سۭتۍ سیوٚد درٛامٕتۍ ہُمَن وفا کَرنہِ، ہۄتھ مُلکَس تہٕ یَتھ مُلکَس۔ دُعا گژھن کَرٕنۍ مُسلمان۔ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ ٲسۍ زِ دُعا کَران۔ سانٮ۪ن یِمَن بُزرگَن کیٛازِ عادت آز تہِ؟ یِم کیٛازِ؟ یِم ییٚلہِ منٛگان چھِ، یِم چھِنہ وَنان، ہے، اُمت کٮ۪ن نوجوانَن حفاظت، یِمَن سۭتۍ سۭتۍ میٛٲنِس گوٚبرَس تہِ حفاظت۔ یِم چھِ منٛگان۔ مگر اَسہِ چھِ، علمَن کٔر ترقی، مگر سٲنۍ عمل چھَنہٕ تِژھ، نہ حظ کِہیٖنۍ نہٕ۔ حضرت صفوان رضی اللہ تعالیٰ عنہ گوٚو شام۔ کوٚت گوٚو؟ شام۔ شامس منٛز ٲسۍ أمِس ہووٕرۍ۔ کیٛاہ ٲسِس؟ صحیح مسلمٕچ روایت۔ شامس منٛز ٲسۍ ہووٕرۍ۔ أمِس اوس ہیہَر باب حضرت ابو درداء رضی اللہ تعالیٰ۔ ییٚلہِ اور ژاو، اَتہِ ٲس اُمہِ درداء، یعنی ہَش موج۔ أمِس، گوٚبرا، مےٚ بوٗز ژےٚ چھُے یُہُس گژھُن حج کرنہٕ خٲطرٕ۔ دوٚپنَس، آ۔ دوٚپنَس، سانہِ خٲطرٕ کٔرۍ زِ دُعا۔ کیٛاہ کَرَکھ؟ دُعا۔ اَوٕ موٗجوٗب ییٚلہِ تۄہہِ کانٛہہ آسہِ نا وَنان، مےٚ چھُ عمرہَس گژھُن یا حجَس گژھُن، تٔمِس ٲسِو وَنان، سانہِ خٲطرٕ کٔرۍزِ دُعا۔ اور مےٚ یہِ چھُ پرٛیکٹِکٔلی گوٚمُت ثٲبِت، سُہ چھُ قبوٗل کران پروردگار۔ وَنان آسہِ کانٛہہ، یہِ گوٚژھ نہٕ وَنُن، ہے، یہِ چھُ تھٮ۪کنہٕ خٲطرٕ گژھان، ہے، یہِ بَنیو وۄنۍ فیشن۔ نہ، تٔمِس ٲسۍ وَنان، میٛانہِ خٲطرٕ کٔرۍزِ کیٛاہ؟ سُہ چھُ عظیٖم جایہِ گژھان۔ اُمہِ درداء تہِ تی وَنان، صحابہٕ صٲبَن اوس طریٖقے یی۔ اے صفوان، سانہِ گوٚبرا، سانہِ خٲطرٕ کٔرۍزِ۔ اَمہِ پتہٕ ووت بازرَس منٛز، بازرَس منٛز سَمکھیو حضرت ابو درداء رضی اللہ تعالیٰ۔ ابو درداء تہِ چھُ أسۍ وَنان، گوٚبرا، مےٚ بوٗز ژےٚ چھُے گژھُن حج کرنہٕ خٲطرٕ، میٛانہِ خٲطرٕ کٔرۍزِ دُعا، کیٛازِ مےٚ چھُے بوٗزمُت فرمانِ مُقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ ہا کانٛہہ مُسلمان بیٚیِس مُسلمان سٕنٛدِ خٲطرٕ تُہٕنٛدِ غٲر حٲضری منٛز چھُ دُعا کران، ییٚلہِ کانٛہہ مُسلمان بیٚیِس مُسلمان سٕنٛدِ خٲطرٕ تُہٕنٛدِ غٲر حٲضری منٛز چھُ دُعا کران، رۄب چھُ اکھ ملک أمِس مُسلط کران، یا رۄب چھُ اکھ ملک نٲزِل کران۔ سُہ ملک چھُ رۄبس دُعا کران، وۄنۍ چھُس رۄبا، یہِ ییٚمۍ تُہٕنٛدِ خٲطرٕ موٚنگُے، ییٚمِس تہِ کٔرۍزِ تی عطا۔ کٲشِر پٲٹھۍ، اگر أسۍ وٕنکٮ۪ن یَتھ مسجدِ منٛز کٲنٛسہِ ہٕنٛدِ خٲطرٕ منٛگو نا، سُہ چھُنہٕ ییٚتہِ کینٛہہ، سُہ چھُ بیٚیہِ سٹیٹس منٛز مثلاً۔ ملک کرِ نٲزِل پروردگار، ملک ونان رۄبس، رۄبا، یہِ یِمو تُہنٛدِ خٲطرٕ موٚنگُے، یِمن تہِ کٔرۍزِ تی عطا۔ اب دیکھیں اسلام کیا ہے۔ امام احمد ابن حنبل پٔرِو رحمت اللہ، أمِس کیٛاہ وَنان؟ امام اہل سنہ۔ یہِ چھُ أمِس لقب۔ کٔمِس؟ امام احمد ابن حنبل رحمت اللہ۔ ژیر ما گوٚو؟ 2-4 منٹ نِمو بس۔ امام احمد ابن حنبل رحمت اللہ دَپان، ییٚمہِ ساتہٕ تہِ تہجد اوس نا پران، تہجدس منٛز چھُ اوسمُت یہِ تقریباً شٮ۪ن افرادن خٲطرٕ اوسمُت دُعا آسان کران۔ کُس؟ امام احمد ابن حنبل رحمت اللہ۔ تتھ منٛز اوس اکھ ابو الخیثمہ، تٔمِس تہِ پرو أسۍ رحمت اللہ علیہ۔ امام احمد ابن حنبل سُنٛد نیٚچوٗ کران بیان، دپان، مےٚ پرُژھ اکہِ دۄہ پننِس منٛز، ییٚلہِ نا سُہ قیدٕ منٛز، سُہ اوس نا جیل، وجہ کیٛاہ اوس؟ شاباش، مسلہٕ اوس نا فتنہ خلق قرآن اوس نا مسلہٕ، تتھ کٔر نا حفاظت امام احمد ابن حنبلن رحمت اللہ۔ پتہٕ اوس سُہ جیلس، پتہٕ ٲسِس جیلس منٛز، تٔمِس ٲسۍ کورِ دِوان۔ تی ونان أمۍ سُنٛد نیٚچوٗ، امام صٲبُن نیٚچوٗ ونان، دپان، مےٚ وُچھ پتہٕ اکہِ دۄہ تہجدس منٛز اوس منٛگان میون مول، ربا، ابو الخیثمس کٔرۍزِ مغفرت، ابو الخیثمس کٔرۍزِ مغفرت، ابو الخیثمس کٔرۍزِ مغفرت۔ بہٕ گوس حیران، مےٚ دوٚپمَس، اے میانہِ ابا جان، ابو الخیثمہ کُس رشتہٕ دارا چھُ اَسہِ؟ چھُ گژھان أہٕنٛدِ خٲطرٕ دُعا منٛگان، سُہ تہِ تہجدس منٛز۔ دوٚپمَس، گوٚبرا، ابو الخیثمہ چھُ پَے کُس چھُ؟ ابو الخیثمہ کیٛاہ وَنَے ژےٚ؟ ییٚمہِ ساتہٕ شوٹھس ٲسۍ کورِ دِوان، کورِ رٹان رٹان آو اکھ نوجوانا، أمی کٔرنم زیٖر، دوٚپنم، اے امام صٲب، بہٕ چھُس بغدادُک بوٚڑ لُٹیر، مےٚ چھُے ناو ابو الخیثمہ۔ مےٚ آو وُنیُک تانۍ واریاہ سزا دِنہٕ، مےٚ آیہِ وُنیُک تانۍ واریاہ کورِ دِنہٕ، بہٕ چھُس غلط کران، باز چھُس نہٕ یِوان۔ مگر اے امام صٲب، ژٕ چھُکھ حقس پٮ۪ٹھ، یِنہٕ ہمت ہارکھ۔ امام احمد ابن حنبل کرن بیان رحمت اللہ علیہ، تہنٛدۍ تِم الفاظ، تِمو الفاظو کوٚر متٲثر امام احمد ابن حنبل، تِمو الفاظو دِژ ہمت امام احمد ابن حنبل رحمت اللہ۔ تُہُنٛد احسان روٗدُس یاد۔ تہجدس منٛز تہِ اوس تٔمِس شخصس خٲطرٕ آسان دعایہِ مغفرت منٛگان حضرت امام احمد ابن حنبل رحمت اللہ۔ تہجدس منٛز اوس امام شافعی رحمت اللہ علیہ خٲطرٕ آسان دعا منٛگان امام احمد ابن حنبل رحمت اللہ۔ کیازِ؟ یہِ چھُم اُستاد روٗدمُت، أہنٛدۍ چھِم واریاہ حقوٗق۔ پتہٕ اوس تُہنٛدِ خٲطرٕ آسان تہجدس منٛز دعا کران امام احمد ابن حنبل رحمت اللہ۔ أسۍ چھِ زانٛہہ، مطلب، یہِ چھِنہٕ یِوان زانٛہہ ذہنس منٛز۔ أسۍ چھِ خۄد غرض دُعاہن منٛز تہِ لاگان، باقٕے تہِ گژھن یاد پاوٕنۍ۔ اور ییٚمِس ابو درداء سُنٛد تذکرٕ اوسُس نہٕ بہٕ وُنہِ کران، دپان ابو درداء رضی اللہ تعالیٰ عنہس متعلق چھُ آمُت، ابو درداء رضی اللہ تعالیٰ عنہس یِم تہِ ٲسۍ سمکھان، یہِ اوس آسان تِہنٛدِ خٲطرٕ دعا کران۔ کُس؟ ابو درداء رضی اللہ تعالیٰ عنہ۔ ابو درداء یُس تہِ سمکھان چھُ، تِہنٛدِ خٲطرٕ چھُکھ دُعا کران، پانس چھُکھ نہٕ منٛگانٕے۔ دوٚپُن، مےٚ چھُ یی پسنٛد، بہٕ گوٚژھُس تِہنٛدِ خٲطرٕ دُعا کرُن، میانہِ خٲطرٕ گژھن ملک دُعا کرٕنۍ۔ اب دیکھیے، پوٗنٛژِم شرط مسلمانو، سۄ دُعا آسو کران، باقی ضروٗرت مند تہِ آسو یاد تھاوان۔ اور امہِ پتہٕ مسلمانو چھُ مےٚ تۄہہِ کتھ ونٕنۍ، دُعا چھُنہٕ رد گژھان۔ اور صحیح حدیث مبارکس منٛز گۄڈنیُک کوٚرُکھ بیان، فرمووُکھ، "یعجل لہ فیہا"، یہِ چھُ دُعا أتنَسٕے قبوٗل کران پروردگار، یہِ منٛگکھ أتنَسٕے گژھِ قبوٗل۔ نتہٕ دوٚیِم چیٖز کوٚرُکھ بیان، فرمووُکھ، "یدفع عنہ مکروہا"، نتہٕ چھُ امہِ دُعا بدولت کانٛہہ بلا، کانٛہہ مصیبت ٹالان پروردگار۔ مگر اَسہِ چھُنہٕ اَتھ یِوان، أسۍ کیٛاہ دَپان؟ اَسہِ چھُنہٕ میون بوزانٕے، نعوذ باللہ۔ یہِ چھُ نبی بیان کران صلی اللہ علیہ وسلم، کانٛہہ مصیبت چھِ ٹالان پروردگار۔ اور ترٛیٚیِم کیٛاہ کوٚرُکھ بیان؟ فرمووُکھ، "او یدخرہا"، فرمووُکھ، روزِ محشر گژھِ برباد۔ یِہوٚے مومن مسلمان، نیکین ہٕنٛز بۄہرِ آسان، نیکین ہٕنٛدۍ خزانہٕ آسان۔ رۄبا، مےٚ نے بظٲہِر یُس عملہ چھِ کٔرمٕژ کینٛہہ، یہِ نیکی کیٛاہ؟ یہِ ثواب کیٛاہ؟ یہِ خزانہٕ کیٛاہ؟ میانہِ بندا، یِم چھِنہ تِمے دُعا۔ سُہ اوسُکھ دَپان، شاید مےٚ چھُنہٕ قبوٗلٕے کران پروردگار، کہِ تِمو بدولت آز ژےٚ تِموٕے بدلہٕ آز ژےٚ یِم خزانہٕ، ثوابن ہٕنٛدۍ، اجرن ہُنٛد خزانہٕ سوزان ذات ذوالجلال حضرت اللہ۔ یہِ اوس میانہِ خۄطبُک لُبِ لُباب مسلمانو۔ دُعا کِتھ کٔنۍ چھُ قبوٗل گژھان؟ تَتھ چھُ گۄڈٕنیُک شرط یی مسلمانو، دُعا منٛگو پروردگارس۔ دوٚیِم شرط مسلمانو، دُعاہس منٛز آسو رۄب سٕنٛدۍ صفات بیان کران۔ نمبر ترٛیٚیِم مسلمانو، نفلہٕ پتہٕ آسو دُعا کران۔ نمبر 4، یقیٖن تہٕ تکرار سان آسو دُعا کران۔ اور نمبر 5، دُعاہن منٛز آسوکھ باقٕے تہِ ضروٗرت مند یاد تھاوان۔ امہِ علاوٕ تہِ چھِ بیٚیہِ تہِ کینٛہہ شروٗط، چوٗنٛکہِ وقتٕچ تنگی چھِ، بہٕ ہٮ۪کہٕ نہٕ سٲری ییٚتنَس بیان کٔرِتھ کینٛہہ۔ بہرحال، أسۍ کرو ییٚتنَس رۄبَس زارٕ پار، دَپوس، اے سانہِ رۄبا، سٲنۍ دُعا تہِ تھاو پننہِ دربارٕ قبوٗل۔ أسۍ یُس منٛگہٕ منٛگہٕ زارٕ پار چھِ کران، رۄبا، یہِ تھاو پننہِ دربارٕ قبوٗل۔ سانہِ نمازٕ تھاو قبوٗل، سٲنۍ سجوٗد تھاو قبوٗل۔ یِم أسۍ دُعا منٛگو، اَسہِ چھِ واریاہ حاجات، سٲنۍ نیک حاجات کر روا، سٲنۍ نیک حاجات کر روا۔ رۄبا، بیمارن سوز شفا، رۄبا، بیمارن سوز شفا۔ واریاہ چھِ پریشان، رۄبا، کاسُکھ پریشٲنی۔ واریاہ چھِ غمگیٖن، رۄبا، کاسُکھ ہم تہٕ غم۔ اے سانہِ رۄبا، اے سانہِ مولا، چانہِ رضا خٲطرٕ گٔے أسۍ یَتھ مسجد پاکس منٛز جمع۔ سون یہِ جمع تھٲیزِ قبوٗل۔ رۄبا، اَسہِ کٔرزِ اجر عظیٖم عطا۔ رۄبا، اَسہِ کٔرزِ اجر عظیٖم عطا۔ وصلی اللہ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔